السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یُس موضوع چھُ، سُہ چھُ رفاقت، کلاس 8تھ۔ یُس یہِ نظم چھُ، یہِ چھُ محمد امیٖن کٲمِل صٲبٕنۍ ترجمہٕ کٔرمٕژ۔ محمد امیٖن کٲمِل یُس چھُ، یہِ چھُ کٲشِر زبانہِ اکھ نامور تہٕ مشہوٗر شٲعر۔ یُس یہِ نظم چھُ، یہِ چھُ دراصل ڈاکٹر سر محمد اقبال رحمتہ اللہ علیہ سٕنٛز ایک جگنو اور پرندہ، یُس تٔمۍ سٕنٛز نظم چھِ، یہِ چھُ تَمہِ کُے کٲشُر ترجمہٕ۔ گۄڈٕ چھِ لفظ معنی، راہ مسافر گوٚو وَتہِ پَکَن وول، حالہِ حٲران یعنی یُس پریشان آسہِ، گٔلۍ وَر گوٚو کانٛہہ مُصیٖبت بُتھِ یُن، کانٛہہ وَڑ وٲرۍدات گژھُن، سکھر گٔے تیٲری کَرٕنۍ، زُتنہِ گوٚو جُگنوٗ، مشٲلۍ گٔے یُس چمکان آسہِ، بشر گوٚو اِنسان ییٚمِس غلطی گژھِ، أچھ بِکہِ یُن گوٚو اوٚش یُن۔ بُلبُلہ تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مسافر روومُت وَتہِ پٮ۪ٹھ پیوٚمُت۔ دَپان کیٛاہ چھُ کہِ اَکھ بُلبُل اَکھ اوس أکِس تھرِ پٮ۪ٹھ، أکِس لنٛجہِ پٮ۪ٹھ روٗزِتھ گوٚمُت۔ یعنی یہِ اوس وَتہِ پَکُن مُسافِر اوس، أمِس اوس بٕذٲتی وَتہِ اوس یہِ ڈوٚلمُت، یہِ اوس کھۄپھ ہوٚت أنٛدۍ پوٚک وٕچھان، أنٛدۍ پٔکۍ وٕچھان، أچھ بُک یِوان، پٔنۍ پانَس سۭتۍ پَشتاوان وَنان، حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتہٕ زُو مےٚ لورُم، لوٗسُم لٲرۍ لٲرۍ۔ یعنی کہِ یُس بُلبُل چھُ، یہِ چھُ أکِس لنٛجہِ پٮ۪ٹھ بِہِتھ پٔنۍ پانَس سۭتۍ کَتھ کَران۔ بَڑٕ کھۄپھوُن منظر چھُ آسان، بَڑٕ کھۄژوُن منظر چھُ آسان أمِس، کیٛازِکہِ شام چھُ آسان گوٚمُت، اَنہِ گَٹہٕ چھِ آسان پرٛٮ۪تھ طرفہٕ۔ یہِ چھُ پٔنۍ پانَس وَنان کہِ بہٕ پھیوٗرُس دۄہَس پھل پھلیو باپَتھ، مےٚ روٗد نہٕ یہِ دھیان کِہیٖنۍ کہِ مےٚ چھُ واپَس گَرٕ گژھُن۔ وۄنۍ چھُس پریشان، وٕنکیٚنَس کُس کَرِ مَدَد کہِ بہٕ گژھٕ ہا گَرٕ۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گَٹَس منٛز کور گژھٕ، وۄنۍ کیٛاہ بَنیوم؟ یعنی کہِ بہٕ ہسا چھُس پنٛنہِ منزِل نِش، پنٛنہِ آلہِ نِش، پنٛنہِ گَرٕ نِش چھُس واریاہ دوٗر۔ شام تہِ سپدیو، اَنہِ گَٹہٕ تہِ آے، وۄنۍ کَتہِ گژھٕ بہٕ گَرٕ؟ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ۔ یعنی کہِ مےٚ روٗد نہٕ وقتَس پٮ۪ٹھ، روٗد نہٕ مےٚ دھیان کہِ وقتَس پٮ۪ٹھ روٗد نہٕ ہوش کہِ مےٚ چھُ واپَس تہِ گَرٕ گژھُن۔ گٔلۍ وَرا یَتھ چھُم نہٕ، گٔلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ یعنی کہِ یُتھ واقعہ، یُتھ وارٕ وٲرۍدات چھُم نہٕ زانٛہہ تہِ گوٚمُت کِہیٖنۍ۔ آز گوٚوُم اچانک۔ بُلبُلَس نَکھٕ تَل زُتنہِ اَکھ درٛاے نٔنۍ۔ یعنی کہِ یُس بُلبُل اوس، یُس پنٛنہِ پانَس سۭتۍ کَتھ اوس کَران، پریشان حالہِ حٲران اوس، تٔمِس برٛونٛہہ کِنۍ درٛاے اَکھ مَشٲلیا ہِش، اَکھ چَمکٕنۍ ہِش، اَکھ زُتِنۍ پرٛزلوٕنۍ اَکھ، اَکھ زُتِنۍ درٛاے نٔنۍ۔ پرٛزلوٕنۍ تارُک مَشٲلیا زۄتوٕنۍ بُلبُلَس کُن وَننہِ لٔج، کانٛہہ غم مہ بَر۔ یعنی کہِ بُلبُلَس کُن مُخٲطِب کٔرِتھ، بُلبُلَس کُن مُخٲطِب کٔرِتھ کیٛاہ لٔج وَننہِ؟ اے بُلبُل، ژٕ مہ بَر پریشٲنی، ژٕ مہ بَر غم کینٛہہ۔ چھُس بہٕ حٲضِر خدمتَس، حُکما ژٕ کَر، بہٕ کَرَے ژےٚ خدمت، ژٕ کَر حُکُم، بہٕ چھُس چٲنِس خدمتَس منٛز حٲضِر۔ بہٕ چھُس ژےٚ مدد کرنہٕ خٲطرٕ تیار۔ ژوٗنٛگ ہِش زوتان چھِ، وٕچھ کیٛاہ میٛٲنۍ تَن۔ یعنی کہِ خۄدایَن چھِ میٛٲنۍ تَن یِژھ بنٲومٕژ کہِ بہٕ چھُس زوتان۔ بہٕ چھُس گاش، گاشے گاش۔ سیٖنہٕ چھُم بے کیٖن، دِل شُد صاف من۔ یعنی کہِ میون دِل یُس چھُ، یہِ چھُ کیٖنہٕ نِش، بُغضہٕ نِش، عداوتہٕ نِش، ضِدٕ نِش ہسا چھُ میون دِل یُس چھُ، یہِ چھُ صاف تہٕ پاک۔ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد دِل، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد کیٖنہٕ، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد ضِد۔ وقتہٕ مُشکِل گژھِ نہٕ ترٛاوٕے زانٛہہ تہِ آش۔ یعنی کہِ اگر ہسا کُنہِ تہِ ساتہٕ، شٲعر وَنان کہِ اگر ہسا کُنہِ تہِ ساتہٕ کانٛہہ تہِ مُشکِل درپیش یی، کانٛہہ تہِ پریشٲنی درپیش یی، آش گژھِ نہٕ زانٛہہ ترٛاوٕنۍ اُمید، آش گٔے اُمید، اُمید گژھِ نہٕ ترٛاوٕنۍ کِہیٖنۍ۔ نااُمیدی چھِ کُفر۔ کر سکر وَتھ ترٛاو غم، ہاوَے بہٕ گاش۔ یعنی کر سکر، کر ژٕ تیٲری، بہٕ ہاوَے ژےٚ گاش۔ دُنیاہَس منٛز تِم بشر، تِم لُکھ چھِ جان، بشر لوٗکھ، بشر گٔے لوٗکھ، یعنی تِم اِنسان، بشر گٔے اِنسان تہِ، یعنی تِم اِنسان، تِم لوٗکھ چھِ جان۔ ہیٚرِ کِنۍ وَنیو مےٚ تۄہہِ بشر، بشر گٔے یعنی کہِ ییٚمِس غلطی گژھِ، بشر چھِ وَنان اِنسانَس، یعنی کہِ اِنسانَس گٔے، اِنسان بَنہِ چھُ بشر، یعنی کہِ اِنسان ہیٚکہِ غلطی تہِ گٔژھِتھ، یعنی کہِ بشر گوٚو اِنسان تہِ، یعنی تِم بشر، تِم اِنسان چھِ جان، تِم چھِ اَصٕل لوٗکھ، یِم رفاقت اکھ أکِس آسَن کران۔ یعنی رفاقت کیٛاہ گٔے؟ رفاقت گٔے ہمدردی۔ رفاقت گٔے ہمدردی، یعنی یِم أکِس بیٚکِس اکار بکار یِوان آسَن، یِم أکِس بیٚکِس ہمدردی کران آسَن۔ محمد امیٖن کٲمِل صٲب، زان چھُ تۄہہِ پننہِ کِتابہِ پٮ۪ٹھ دِتھ، تُہۍ ہیٚکِو یہِ پٔرِتھ، 1924 عیٖسوی، کاپر کُلگامہِ زامٕتۍ۔ أکہِ ایک پرندہ اور جگنو کٲشِر نظمُک ترجمہٕ یُس دراصل چھُ شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیکھنہٕ آمُت۔ اُمید چھِ کہِ تۄہہِ آسیو سمجھس منٛز آمُت۔